أمِس ٲس خاندارنۍ، زٔنۍ حظ زٔنۍ۔ پرٛٮ۪تھ دۄہ ٲسٕس وَنان، ہتا ہیوٚ، کٲمہ کرا کرتا کینٛہہ، اَن ژور زینتا۔ مگر سُہ اوس میٲنۍ پٲٹھۍ آلُژ، سُہ کرِ ہے نہٕ۔ سُہ اوس سونٛچان، یہِ خواب اوس وٕچھان، خبر تالوَس ما گژھِ کُنہِ دۄہ گوٚد، اورَے ما وَسن رۄپیہِ۔ مگر یِتھ پٲٹھۍ چھِنہٕ رۄپیہِ زینان، اَمہِ خٲطرٕ چھِ پٮ۪وان اِنسانَس محنت تہٕ مشقت کَرٕنۍ، چھا کِنہٕ کِہیٖنۍ نہٕ؟ دَپان صاحبِ کِتاب، ییٚلہِ یہِ دۄہَے دۄہَے أمِس زَنہِ تنٛگ اوٚن، تہٕ مٔزوٗرۍ کرتا کینٛہہ، بَتہٕ ہا، چاے ہا، سُہ کَتھ اَنو؟ دَپان زٔنۍ أمۍ سٕنٛز چھِ کران کٲم، اَکہِ دۄہ، تِمن دۄہن ٲسۍ آسان پَہر یَتھ وَنان، یَتھ أسۍ کِچن چھِ حظ وَنان، ویسٹٲرٕن نیم کِچن، ٲسۍ آسان کٔشیٖرِ منٛز پَہر۔ تۄہہِ آسیا یاد، نہ آسیا یاد، گُلشن صٲب، بہٕ چھُسا صحیح وَنان؟ تَتھ ٲسۍ وَنان پَہر۔ دَپان أمۍ سٕنٛز خاندارنہِ ٲس أتی کران تِم آبہٕ ژۄچہِ اَتھ پَہرَس منٛز۔ دَپان أمِس آو أمۍ سٕنٛز خاندارَس شیطٲنی دٮ۪ماغ، دَپان أمۍ کوٚر لَبہِ گوٚد۔ برونٛہہ ٲسۍ آسان خام مکان، یِم سیرِ آسہٕ نہٕ آسان، ٹایل وغیرہ، یِم اوس نہٕ آسان قٕصے، یہِ قصے اوس نہٕ۔ أمۍ کوٚر لَبہِ گوٚد، أمۍ وٕچھ پننہِ زنانہِ کٔژ ژۄچہِ کرِ مےٚ۔ أمۍ وٕچھ گَدِ مٔنٛزۍ، دَپان أمۍ کرِ زٕ ژور ژۄچہِ ہُہ یہِ آے ہُپٲرۍ أمِس چاے۔ دوٚپُس، ہے بیوقوٗف، ژٕ چھُکھا وُنہِ ییٚتی؟ ہتا مُلک وٕچھِ کوٚت، دُنیا کوٚت ووت، ژٕ کَتہِ چھُکھ؟ أمۍ ووٚنُس، دوٚپُس، ہتا ہے بیکلی، بہٕ نَے وَنہٕ ہا نہٕ کینٛہہ، مگر بہٕ وَنَے۔ مےٚ حظ چھُ پیٖرَن دیُتمُت حرف۔ بہٕ چھُس سُے ییٚتہِ کَماوان، ییٚلہِ بہٕ سُہ کلیئر کَرٕ، پَتہٕ وَنَے بہٕ ژےٚ رۄپیہِ کیٛاہ یِن۔ دوٚپُس، کیٛاہ بکواس چھُکھ ژٕ وَنان، حرف؟ دوٚپنَس، وٕچھے، بہٕ وَنَے ژےٚ کٔژ ژۄچہِ کَرٮ۪تھ؟ دوٚپنَس، لَہ وَن کٔژ؟ دوٚپنَس، ژور کَرٮ۪تھ نا زٕ دَزَے۔ أمِس وَنان کَتھ برابر۔ دوٚپُن، یہِ چھُ صحیح وَنان۔ دَپان زَنہِ ما چھِ کَتھ روزان؟ زٔنۍ چھِ آسان بیکل، یِمو منٛز نہٕ کینٛہہ، مطلب ییٚمہِ نٮ۪بر، آوُٹ آف سکوٗل، تِم چھِ آسان بیکل۔ یہِ گٔے پگاہ یاربل، أمۍ تھوٚو نوٹا ڈَکھِ، دوٚپُن باقٕے یِمن یاربل کاکنٮ۪ن، نہ سا چھَکھ نہٕ بوزان، مےٚ چھِنہٕ پٮ۪وان أمِس خاندارَس پنٕنۍ چاے تہِ نِنۍ توٗرۍ، بَتہٕ تہِ نیُن توٗرۍ۔ ہُمو دوٚپہَس باقیو وٮ۪سو، ہے کیٛاہ ہے، خٲرٕے چھا؟ نہ سا، مےٚ چھُنہٕ خاندار پیٖر بنیومُت۔ دَپان خۄدا سُنٛد خۄداوٲنی، خۄدایَس اوس تٔمِس عزت تھاوُن۔ دَپان أمۍ ووٚن 10 زَنٮ۪ن، تِمو ووٚن 20ن، تِمو ووٚن، دَپان محلَس منٛز ییٚمِس تہِ کانٛہہ ہَش ٲس تنٛگ کَران، لایان ٲسٕس یا کینٛہہ تہِ اوس، تِم چھِ گژھان شامَس أمِس۔ دَپان یہِ چھُ دِوان ترٛیشا توٚبرُک یَتھ پٮ۪ٹھ تٲویٖز۔ دَپان أمِس خۄدا سٕنٛز کرامات، أمِس لوٚگ چلنہِ۔ أمِس لوٚگ چلنہِ۔ دَپان ترٛٲیِو تو کَتھ، وۄنۍ چھُ أمِس یہِ لۄکُٹ لۄکُٹ کیس یِوان، مےٚ حظ چھُ خاندار لایان، مےٚ چھُ ہَش کَران تنٛگ۔ دَپان اَمہِ مُلکُک بادشاہ، تٔمِس اوس کورِ روومُت ہار۔ گَپ کَتھ ما چھِ بادشاہ کورِ ہُنٛد ہار راوُن؟ دَپان یِم تہِ تمام مُنجِم، دٲنِشوَر، وٕچھَن وٲلۍ چھِ، کٲنٛسے درٛاو نہٕ، ہارے نیوٗ تہٕ نیوٗ کٔمۍ؟ دَپان کٔمۍ تام ووٚن بادشاہ صٲبَس، دوٚپُس، ہَتہٕ حظ ہے، پھلٲنۍ پیٖر حظ چھُ مشہوٗر، زبردست، خطرناک، أسۍ اَنون سُے۔ دَپان أمِس گوٚو پگاہ کُمیدان، ہے، کَتہِ سا چھُکھ ہے غنی ماما؟ ژےٚ چھُے بادشاہ ژھانٛڈان۔ دوٚپُس، دٔلیٖل کیٛاہ؟ یہِ ژاو کوٗنَن۔ دوٚپُس، ہے، بادشاہ سلامتَس چھُ کورِ روومُت ہار، سُہ چھُ وٕچھُن سُہ۔